ہے ہیلو گایز، السلام علیکم۔ امید چھِ سٲری بٲے برادری آسہِ ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ اَسہِ رِیَکشَن دِنہٕ وٲلۍ أکِس لۄکٹِس شُرِس مُتعلِق، یعنی ییٚمِس حظ عمر ٲس 5، تٔمِس اوس ناو تمیٖم بِلال، یُس زن اننت ناگُک اوس روزن وول۔ تۄہہِ آسیو پتہ، أمِس گٔے ٲدۍ اکھ ایٚکسِڈٮ۪نٛٹ، یعنی أمِس دِژٕکھ أکۍ گاڑِ، سکوٗل گاڑِ دیُت أمِس ٹاس تہٕ یہِ اوسُکھ پتہٕ شِفٹ کوٚرمُت ہاسپِٹل۔ ڈاکٹرو کوٚرُکھ تتہِ ڈِکلیئر، یہِ چھُ گُزریومُت۔ دوستو، تٔمۍ سٕنٛز اکھ لاسٹ ویڈیو کلپ، یتھ منٛز یہِ اوس گِنٛدان، اسان گِنٛدان اصل پٲٹھۍ، أمِس کیٛاہ اوس پتہ مےٚ سۭتۍ کیٛاہ چھُ گژھن وول۔ دوستو، تُہۍ وٕچھِو یہِ ویڈیو کلپ گۄڈٕ سکریٖن پٮ۪ٹھ۔ افسوس دُنیا، کٲنٛسہِ ما لوٚگ سمسار سٲتھی۔ افسوس دُنیا، کٲنٛسہِ ما لوٚگ سمسار سٲتھی۔ پتہٕ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ لۄکُٹ شُر، یعنی أمۍ سٕنٛز عمر ٲس خٲلی 5، أمِس کیٛاہ اوس پتہ مےٚ سۭتۍ کیٛاہ چھُ گژھن وول۔ یعنی أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن آسان واریاہ خواب، یہِ ترٛاوُن أسۍ یعنی پرٛایویٹ سکوٗلس، پتہٕ پرناوُن أسۍ یِتھ پٲٹھۍ۔ پتہٕ آسان تِمن واریاہ خواب أمِس مُتعلِق، مگر دوستو، یہِ روٗز نہٕ یتھ دُنیاہس پٮ۪ٹھ کینٛہہ۔ خۄدایس کُن کٔرۍزیو یِہوٚے دُعا کہِ خۄدا کرِ أمِس جنت الفردوس عطا۔ بیٚیہِ چھِ ڈرایور حضراتن سانہِ طرفہٕ یِہوٚے گُزٲرِش، پنٕنۍ گٲڑۍ ٲسۍزیو وارٕ وارٕ چلاوان۔ یوٗت انسان گٲڑۍ پنٕنۍ پکناوِ فاسٹ، تیوٗت چھُ تٔمِس نۄقصان۔ تٔمِس چھُنہٕ کانٛہہ تہِ فٲیدٕ، سُہ سونٛچہِ بہٕ واتہٕ 10 مِنٹ برونٛہہ۔ باقٕے دوستو، اتھ مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ؤنۍزیو بٲیِس کومٮ۪نٛٹ سیٚکشنس منٛز ضروٗر۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔